السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم ٹاٹھیو بچو، تُہۍ ٲسِو سٲری پنٛنیو گرو منٛز ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شبیٖر میٖر۔ بہٕ چھُس کران گورمٮ۪نٛٹ SA مقدم مالا ہری پوٗرَس منٛز کٲم۔ ٹاٹھیو بچو، راتھ پوٚر اَسہِ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر۔ سبقُک ناو چھُ بولہِ۔ راتھ کوٚر اَسہِ یہِ کمپلیٖٹ، مُکمل، تہٕ آز کرو ٹاٹھیو بچو اَمِکۍ سوالات۔ ٹاٹھیو بچو، تھٲیتو تُہۍ نظر، تُہۍ کٔرۍتو پنٕنۍ کِتاب، صفحہ نمبر چھُ 23۔ اَتھ چھُ گۄڈٕنیُک سوال، لیکھِو، یہِ چھُ اَسہِ لیکھُن۔ چِرِو چِرِو، ٹاو ٹاو، گوٗ گوٗ، پِچ پِچ، چی چی، چی چی۔ بیٚیہِ تھٲیِو نظر ٹاٹھیو بچو۔ چِرِو چِرِو، ٹاو ٹاو، گوٗ گوٗ، پِچ پِچ، چی چی۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ دوٚیِم سوال۔ پٔرِو تہٕ لیکھِو۔ گۄڈٕ چھُ یہِ پَرُن، تَمہِ پتہٕ چھُ یہِ لیکھُن۔ جاناوارن ہٕنٛدۍ ناو، جاناوارن ہٕنٛدۍ ناو۔ وٕچھتو، مثال کے طور پر، اکھ گٔے جانور، بیٚیہِ گٔے جاناوار۔ جانور گٔے تِم، یِم پیدٔلۍ پَکان چھِ۔ مثال، گاو، گُر، ہوٗن، ژھاوٕج، تیٖر وغیرہ وغیرہ۔ تہٕ جاناوار گٔے تِم، یِم وُڈان چھِ۔ ہٲر، ژٔر، کاو، بُلبُل، کُکِل۔ ہٲر، ژٔر، کاو، بُلبُل، کُکِل۔ وُپھوٕنٮ۪ن کیٚمٮ۪ن ہُنٛد ناو۔ وٕچھُن اَسہِ تِمَن کیٚمٮ۪ن ہُنٛد ناو چھُ اَسہِ وَنُن، تِمَن کیٚمٮ۪ن ہُنٛد ناو چھِ اَسہِ پَرٕنۍ، یِم وُڈان چھِ، یِم وُپھ تُلان چھِ۔ گۄڈٕنیُک چھُ بوٚمبُر، تُلٕر، چھِٹہِ پونٛپُر۔ بوٚمبُر، تُلٕر، چھِٹہِ پونٛپُر۔ ٹاٹھیو بچو، پھِرتو تُہۍ پیج، پھِرِو تُہۍ صفہٕ ورق۔ اَتہِ چھُ ترٛیٚیِم سوال، مثال وٕچھِتھ بنٲوِو لفظ۔ أمۍ چھِ مثال اورَے دِژمٕژ، یہِ وٕچھِتھ چھِ اَسہِ بناوُن لفظ۔ ہٲر، ہارِ۔ ہٲر، ہارِ۔ دٲر، دارِ۔ وٲر، وارِ۔ کٲر، کارِ۔ یٲر، یارِ۔ ٲر، آرِ۔ یِم چھِ کٔرۍمٕتۍ اَسہِ أکہِ بوڈَس پٮ۪ٹھ تھٲومٕتۍ مےٚ لیکھِتھ۔ ٹاٹھیو بچو، تھٲیتو تُہۍ نظر۔ یٲر، گۄڈٕنٮ۪تھ چھِ ہٲر، ہارِ، دٲر، دارِ، وٲر، وارِ، کٲر، کارِ، یٲر، یارِ۔ اَمہِ پَتہٕ چھُ کوسچن نمبر، سوال نمبر 4۔ اَسہِ چھُ لیکھُن جواب لیکھِو۔ اَسہِ چھِ اَتہِ سوال تہِ تہٕ اَسہِ چھُ یِہُنٛد جواب لیکھُن۔ کاو کیٛاہ بولۍ چھُ کران؟ کاو کیٛاہ بولۍ چھُ کران؟ کاو چھُ ٹاو ٹاو بولۍ کران۔ یُس کاو آسان چھُ، یہِ چھُ کران ٹاو ٹاو۔ یِہوٚے چھِ أمۍ سٕنٛز بولۍ۔ بیٛاکھ سوال چھُ اَمہِ کُے، کُکِل کیٛاہ بولۍ چھےٚ کران؟ کُکِل کیٛاہ بولۍ چھِ کران؟ کُکِل چھِ کران گُگوٗ گوٗ۔ کُکِل چھِ کران گُگوٗ گوٗ، گُگوٗ گوٗ۔ ژٔر کیٛاہ بولۍ چھِ کران؟ ژٔر کیٛاہ بولۍ چھِ کران؟ ژٔر چھِ کران چِرِ چِرِو۔ ژٔر چھِ کران چِرِ چِرِو۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ مۄکلٲے أسۍ ییٚمہِ لیسنٕکۍ، ییٚمہِ سبقٕکۍ سوال تہِ کمپلیٖٹ کٔرِتھ۔ ٹاٹھیو بچو، تُہۍ کٔرۍزیو کٲم، یِم لیکھزیو پننہِ نوٹ بُک پٮ۪ٹھ تہٕ پتہٕ دیٖزیوکھ تعلیٖم۔ یِتھ پٲٹھۍ مۄکلوو اَسہِ آز تھٲڈُک کٲشریُک سبق، یَتھ ناو چھُ بولہِ، اَمیُک سوالات کمپلیٖٹ، مُکمل کٔرِتھ۔ صُبحَس پَرو أسۍ نوٚو لیسن۔ اللہ حافظ۔